950 رۄپیہِ کِلوٗ اجوا۔ اگر کُنہِ جایہِ بَنہِ بازرَس منٛز، بازرَس منٛز ما کُنہِ جایہِ، بہٕ دِمہٕ مُفُت۔ مُفُت دِمہٕ اکھ ڈَبہٕ۔ کۭتِس چھِ کِلوٗ؟ 950 کِلوٗ۔ 950 کِلوٗ۔ نظرٕ۔ 500 رۄپیہِ۔ اَسہِ ؤنۍ تو بیٖڑ کیٛازِ ییٚتہِ ییٖژاہ؟ مال چھُ صاف، بیٚیہِ چھُ سَستہٕ۔ اکھ چھُ صاف، بیٚیہِ چھُ سَستہٕ۔ یِمن منٛز پانَے یَپٲرۍ سارنٕے۔ ناظرین کرام، کہِ حضور علیہ الصلوۃ والسلامو فرموو کہِ ییٚلہِ ماہ مبارک یِیہِ، اَتھ منٛز کٔرِو کثیر تعدادس اندر ذِکر۔ مگر ییٚلہِ وۄنۍ وٕچھان چھِ، ییٚتہِ چھُ، یہِ چھُ خرچاونُک رٮ۪تھ، مگر یہِ چھُنہٕ سُہ خرچاونُک رٮ۪تھ کینٛہہ۔ خلق اورٕ چھِ وٕنکٮ۪ن مارکیٹس منٛز وٕچھان، دُکاندار چھُ أزی دِوان درٛوگ، مگر یہِ چھُ سُہ بُزرگ یُس أزی چھُ سستہٕ دِوان۔ کالہٕ اوسُس بہٕ عرب ممالکن منٛز اوسُس بہٕ، مطلب، کالہٕ ویٖڈیو وٕچھان، تَتہِ چھُ آفر گژھان ماہ مُبارکس منٛز کہِ ییٚلہِ تہِ ماہ مُبارک یِوان چھُ، تَتہِ چھِ ریٹ گژھان ڈاوُن۔ وٲحد چھُ کٔشیٖرِ منٛز گۄڈٕنیُک یہِ ڈرٛاے فرٛوٗٹ بابا، ڈرٛاے فرٛوٗٹ بابا حٲج صٲب۔ ڈرٛاے فرٛوٗٹ بابا حٲج صٲب، یُس وٲحد چھِ ریٹ کران ڈاوُن، وٲحد نفر چھُ۔ آ، بِلکُل۔ نتہٕ چھِ أڑۍ دُکاندار 200 رۄپیہِ کھٔزٕر کِلوٗ ییٚتٮ۪س چھُ، یَتھ 200 رۄپیہِ کھٔزٕر کِلوٗ ماچھ۔ خراب نیرِ واپس، تہِ ہٮ۪تھ دِمس واپس، تہِ ہٮ۪تھ۔ چلو، ماشاء اللہ، جزاک اللہ۔ ناظرین کرام، یہِ چھُ گۄڈٕنیُک کٔشیٖرِ منٛز سُہ نفر یُس ریٹ والان چھُ۔ ییٚتہِ چھِ بیٖڑ تہِ واریاہ، اس لیے ییٚتہِ بہٕ کرٕ گُزٲرِش، اللہ تعالیٰ کٔرِنۍ زیادٕ زیادٕ خریٖدٲری تہِ، اَسہِ تہِ کٔرِنۍ، یِہِنٛدٮ۪ن کارٕبارن تہِ کٔرِنۍ برکت۔ السلام علیکم ورحمۃ اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین کرام، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب، تُہۍ چھِو وٕچھان قادری آفتاب صوٗفی پیج۔ آز آیہِ أسۍ اسلام آباد، ییٚتہِ گٔے اَسہِ واریاہ بیٖڑِ کُن نظر۔ تہٕ آز کرو أمِس سۭتۍ کَتھ۔ السلام علیکم۔ وعلیکم السلام۔ مےٚ ووٚن ڈرٛاے فرٛوٗٹ بابا، بہٕ چھُس درٛامُت اَصلی پوٗرٕ ناو۔ اچھا، ماشاء اللہ۔ ڈرٛاے فرٛوٗٹ بابا۔ کوٗتاہ کال گوٚو تۄہہِ؟ مےٚ ووت واریاہ کال، لگ بگ لۄکچار پٮ۪ٹھ دُکاندٲری کران۔ ییٚتٮ۪ن کوٗتاہ کال؟ ییٚتٮ۪تھ وٲتۍ مےٚ 5-10 ؤری۔ ییٚتہِ کیٛازِ ییٖژاہ بیٖڑ؟ ییٚتہِ چھُ سَستہٕ تہٕ چیٖز صاف۔ ییٚتہِ چھُ سَستہٕ تہٕ چیٖز صاف۔ سَستہٕ تہٕ چیٖز صاف۔ بِلکُل، بِلکُل، بِلکُل۔ سَستہٕ چیٖز صاف۔ چلو، جزاک اللہ۔ ییٚتہِ چاڑِ تہٕ مۄیٲری۔ ہر کانٛہہ چیٖز۔ یعنی ہر کانٛہہ آیٹم ییٚلہِ مےٚ نِش۔ بیٚیہِ سَستہٕ، مُنٲسِب ریٹَس پٮ۪ٹھ اِنشاءاللہ۔ 200 رۄپیہِ کیٛاہ کھٔزٕر کِلوٗ، مےٚ نِش 200 رۄپیہِ۔ قلمی کھٔزٕر 600 رۄپیہِ کِلوٗ، قلمی کھٔزٕر۔ قلمی۔ 600 رۄپیہِ۔ 600 رۄپیہِ۔ 800 تہٕ اجوا۔ 1200 کٕنان، بہٕ چھُس 1000 کٕنان یہِ۔ 950 اگر کِلوٗ نی کانٛہہ، 950۔ اجوا ہاوَے بہٕ یِتھَے پٲٹھۍ، فوٹوَس منٛز ہاوَے اجوا۔ Camera main. اجوا ہاوَے بہٕ یِتھَے پٲٹھۍ، کیٛاہ ؤنِو۔ اجوا، 950 رۄپیہِ کِلوٗ اجوا۔ اگر کُنہِ جایہِ بَنہِ بازرَس منٛز، بازرَس منٛز ما کُنہِ جایہِ، بہٕ دِمہٕ مُفُت۔ مُفُت دِمس اکھ ڈَبہٕ۔ کۭتِس چھِ کِلوٗ؟ 950 کِلوٗ۔ 950 کِلوٗ۔ نظرٕ۔ 1200 رۄپیہِ دُکاندار کٕنان، 1200 رۄپیہِ۔ چلو، ماشاء اللہ، جزاک اللہ۔ تہٕ أسۍ چھِ تمام یِم تہِ سٲنۍ ناظریٖن وٕچھان چھِ۔ لوکیشن۔ لوکیشن چھِ یِہوٚے ڈرایور مسجد۔ ڈرایور مسجد، مسجد تہٕ یور چھُ یُن، ییٚمِس ناو چھُ ڈرٛاے فرٛوٗٹ بابا۔ تہٕ بہٕ چھُس گُزٲرِش کران، سٲری ییٖزیو یوٚتَن یَتھ دُکانَس پٮ۪ٹھ تہٕ اِنشاءاللہ رحمان خریٖد و فروخت کٔرِو۔ اللہ تعالیٰ تھٲیِن سارنٕے سلامت، اَسہِ تہِ تھٲیِن سلامت۔ السلام علیکم۔ 9:30۔